پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن بیٚیِس أکِس ویڈیو لیکچرس منٛز خۄش آوے۔ ناظرین محترم، وعدٕ مُطٲبق، حسبِ دستور، حسبِ روایت چھُس بہٕ تۄہہِ برونٛہہ کنہِ حٲضِر۔ تہٕ آز کرو أسۍ بیٚیِس أکِس آوازِ پٮ۪ٹھ کتھ۔ مےٚ ووٚن گۄڈے زِ کٲشِر زبٲنۍ منٛز یِتھ پٲٹھۍ أسۍ اگر کتھ چھِ کران، أسۍ چھِ 18نٕے مُصوتن ہٕنٛز کتھ کران۔ مگر کینٛہہ آواز چھِ تِمہٕ یِم زن پر چھِ، یعنی غٲر لفظن پٮ۪ٹھ ورتاونہٕ یِوان چھِ، یِم زن بیٚیہِ زبٲنۍ ہٕنٛدۍ لفظ چھِ۔ چوٗنٛکہِ زبان چھِ تبدیٖل گژھان، تہٕ کینٛہہ لفظ چھِ تِم یِم زن أسۍ کٲشِر مُتبٲدِل چھِنہٕ ہٮ۪کان دِتھ کینٛہہ، تِم چھِ تِتھۍ زبٲنۍ منٛز پٮ۪وان لیکھٕنۍ، تٔتھۍ آوازِ منٛز پٮ۪وان لیکھٕنۍ، تہٕ تِمن آوازن منٛز چھِ أسۍ وٕچھان، تتہِ چھِ کینٛہہ آواز گژھان استعمال، تٔتھۍ پٮ۪ٹھ کرو أسۍ آز کتھ۔ تہٕ یِتھ پٲٹھۍ چھِ سٲنۍ 19ہِم آواز، تہٕ اتھ آواز چھِ ناو پر یایُک۔ اتھ چھِ پر امی موٗجوٗب، تِکیازِ یہِ چھِ پر زبٲنۍ ہُنٛد۔ یایُک چھِ أسۍ گۄڈے وٕچھان، یہِ گول ہیوٗ، اتھ ٲسۍ أسۍ ونان یایُک، گول یایُک۔ تہٕ یہِ چھِ زٕ، یعنی ہُہ اوس آواز اے، یہِ چھِ آواز اے، یہِ چھِ تٔمِس زیٖٹھ آواز۔ وٕچھتو تُہۍ کِتھ پٲٹھۍ چھُ یہِ لفظن منٛز کِتھ پٲٹھۍ چھُ ورتاونہٕ یِوان۔ تہٕ مےٚ ووٚن گۄڈے، یہِ چھُنہٕ کٲشِر لفظن منٛز استعمال کینٛہہ، یہِ چھُ انگریزی لفظن منٛز استعمال سپدان۔ مثال کے طور پر بیٹ چھُ، ییٚتہِ تھٲیِو تُہۍ پوٗرٕ زوٚن مےٚ کُن، یُتھ تۄہہِ بہتر طریٖقس منٛز سمجھ یی۔ بیٹ، اگر بہٕ ییٚتہِ لیکھٕ BA، پتہٕ ترٛاوس A، پتہٕ لیکھٕ بہٕ بیٖٹ۔ وۄنۍ اگر بہٕ اکُے ترٛاوس، وۄنۍ بیٹ۔ یہِ چھُ بیٹ، گوٚو اے آواز چھِ زیٖٹھ، گوٚو ییٚتہِ چھُس بہٕ زٕ یِم یایُک ترٛاوان، یعنی یہِ پر یایُک دۄیہِ پھِرِ، گوٚو بیٹ، تِکیازِ اتھ ہٮ۪کہٕ نہٕ بہٕ مُتبٲدِل دِتھ کٲشِر زبٲنۍ منٛز کِہیٖنۍ، اتھ ہٮ۪کہٕ نہٕ بہٕ پنُن ناو دِتھ کِہیٖنۍ، گوٚو مےٚ چھُ لیکھُن بیٹ، بیٹ پٲٹھی، مگر آواز ییٚمہِ ساتہٕ بہٕ لیکھٕ، توے چھِ مےٚ اَتٮ۪تھ یِم زٕ ترٛاوٕنۍ، یعنی یہِ پر یایُک ترٛاوُن۔ ہیٹ لفظ چھُ، یہِ چھُ ہیٹٕے لیکھُن، گوٚو اتھ منٛز تہِ گژھِ اے آواز، گوٚو یہِ چھِ زیٖٹھ آواز۔ وۄنۍ آسہِ تۄہہِ سمجھ آمُت زِ بہٕ کیٛاہ چھُس یژھان ونُن۔ یِتھے پٲٹھۍ چھِ بیگ، یِتھے پٲٹھۍ چھِ کیچ، تٔمۍ ہسا روٚٹ کیچ، اتھ کیچس کیٛاہ ؤنِو تُہۍ کٲشِر پٲٹھۍ؟ تُہۍ ہیٚکِو نہٕ اتھ ناو دِتھ کٲشُر ناو کِہیٖنۍ، لہذا کٔرِتھ وۄنۍ اگر تُہۍ نۄقطہٕ زٕ ترٛٲوِو کیٖچ، اگر اکُے ترٛٲوِس کیچ، مگر یہِ چھِ کیچ، گوٚو ییٚتٮ۪تھ چھِ زٕ یایِکۍ ترٛاوٕنۍ، گول یایِکۍ، یعنی پر یایُک، ٹھیٖک چھا؟ تہٕ یِتھے پٲٹھۍ چھِ کینٛہہ بیٚیہِ کینٛہہ لفظ، وین چھُ، میچ چھُ، تِم ہسا ٲسۍ میچ گِنٛدان، اتھ ما ؤنِو تُہۍ کٲشُر لفظ کِہیٖنۍ، تِکیازِ یہِ چھُنہٕ انگریزی زبٲنۍ ہٕنٛز ٹٔرم، یہِ چھُ اَمی آیہِ ورتاوٕنۍ تہِ یہِ ناو، تہٕ لہذا کٔرِتھ چھُ اتھ ناو لیکھنہٕ وِزِ آواز اکھ نیران، اے آواز، تہٕ سُے چھُ پر یارٕچ آواز۔ کیچ، پین، پین کارڈ چھِ أسۍ استعمال کران، ہیٹ چھُ، بیٹ چھُ، یہِ چھُ کمٕے کال، مگر یہِ گژھان چھُ استعمال بہرحال، تہٕ اسی لیے میون بیٹ چھُ تہٕ بال اَن، میون بیٹ۔ أسۍ چھِ کرکٹ میچ گِنٛدان۔ عمران روٚٹ کیچ، میانہِ سکوٗلٕچ وین آیہِ، ہیٹ تُل تھوٚد۔ Catch, when, bat, bag, match. تہٕ یِتھ پٲٹھۍ چھِ یِم لفظ کینٛہہ، hat, pen, catch, when, match, تہٕ یِمن منٛز یہِ پر یایُک استعمال سپدان چھُ۔ گوٚو، یُس زن یہِ اے لفظ آواز چھِ، زبان چھِ بدلان روزان، تہٕ سانہِ کٲشِرِ زبٲنۍ منٛز تہِ چھِ انگریزی زبٲنۍ ہٕنٛدۍ کینٛہہ لفظ تِتھۍ ورتاونہٕ یِوان، یِمن ہٕنٛدِس ورتاوس منٛز یہِ آواز واریاہن لفظن منٛز ورتاونہٕ چھِ یِوان۔ اتھ آوازِ چھِ أسۍ پر یایُک ونان۔ یِتھے پٲٹھۍ چھُ نُنہِ گوٚو نہ چھُ بیٛاکھ، یہِ چھِ نٔسۍ آواز دراصل۔ اتھ پٮ۪ٹھ چھِنہٕ اکثر بیشتر کتھ کران کینٛہہ، مگر یہِ چھُ نیران۔ وۄنۍ اگر بہٕ لیکھٕ تۭ، ییٚتہِ چھِ نُنہِ گوٚو نہ آواز نیران۔ بٲ، نُنہِ گوٚو نہ آواز نیران۔ یہِ نُنہِ گوٚو نہ چھِ أسۍ اکثر بیشتر بچن منٛز یہِ ذہنٕے دِوان تِمن، یہِ نُنہِ گوٚو نہ آواز کیٛاہ چھِ۔ کۭ، اگر اتھ ہٮ۪کہٕ نہٕ بہٕ نوٗن ترٛٲوِتھ، یہِ چھُ نُنہِ گوٚنیُک یوت لیکھُن۔ چی، یِتھے پٲٹھۍ گۭ گۭ، تۭ تۭ، کۭ کۭ آوازن منٛز یِوان۔ بۭ بۭ، پیں پیں، چی چی۔ یِندر چھِ کران گۭ گۭ، گوٚو ٲں آواز یُس زن وسان چھِ ییٚتہِ، تہٕ یہِ چھِ نُنہِ گوٚنٕچ آواز۔ بۭ، چی چی۔ تہٕ یہِ نُنہِ گوٚنا یُس زن چھُ، یہِ تہِ چھُ باضٲبطہٕ پٲٹھۍ اَکہِ قٕسمٕچ مٲنۍ تو اکھ آوازٕے اکھ، یُس استعمال سپدان چھِ، تہٕ اتھ پٮ۪ٹھ تہِ گژھِ شُرٮ۪ن سۭتۍ باضٲبطہٕ کتھ کرنہٕ یِنۍ۔ یُس یہِ نُنہِ گوٚنا یہِ آواز نِشان چھِ اچھرس تَمہِ وِزِ پوٚتُس لگان، ییٚلہِ لفظ نٔسۍ آواز دِوان چھِ، یعنی نستہِ مٔنٛزۍ آواز دِوان چھِ۔ یہِ آواز نِشان چھِ جاناوارن ہٕنٛدِس بول بوشس سۭتۍ زیادٕ ورتاونہٕ یِوان، ییٚمہِ ساتہٕ تِم آوازن ہٕنٛز کتھ چھِ کران تتھ منٛز۔ تہٕ مشق کٔرِو تُہۍ باضٲبطہٕ پٲٹھۍ یِمن آوازو سۭتۍ بنٲیِو تُہۍ کم سے کم شےٚ شےٚ، 10 10 لفظ، ییٖتیٛاہ لفظ تُہۍ ہیٚکِو بنٲیِتھ، تیٖتیٛاہ چھِ بہتر۔ تہٕ یِتھ پٲٹھۍ یُس یہِ آوازن ہُنٛد سلسلہٕ چھُ، یہِ کوٚر اَسہِ ختم۔ مےٚ چھِ وۄمید زِ تۄہہِ آسن یہِ، یُس زن یہِ رسم الخط مےٚ کوٗشِش کٔر تۄہہِ ہیٚچھناونٕچ، یِمو مُختٔلِف ویٖڈیو لیکچرو ذٔریعہٕ کٔر مےٚ اکھ کوٗشِش زِ تُہۍ ہیٚچھِو کٲشِر زبٲنۍ ہُنٛد رسم الخط۔ وۄمید چھِ تۄہہِ آسن یِم آواز سمجھ آمٕژ، تۄہہِ آسیو اَمِچ مشق کٔرمٕژ، تۄہہِ آسیو سکرپٹ آمُت سمجھ زِ کیٛاہ چھُ کٲشِر زبٲنۍ ہُنٛد رسم الخط۔ یِتھ پٲٹھۍ سپُد یہِ سلسلہٕ اَسہِ ختم آوازن ہُنٛد، تہٕ وٕچھو نٔو ڈٲلۍ ہٮ۪تھ کیٛاہ یِمو جلد تُہنٛدِس خدمتس منٛز گژھو جلد انشاءاللہ حٲضِر۔ تہٕ بیٚیہِ اَکہِ پھِرِ وَنہٕ بہٕ زِ یہِ ویڈیو لیکچر وٕچھنہٕ پتہٕ کٔرۍزیو ضروٗر سبسکرایب یہِ چینل تہٕ بیٚیہِ دبٲوزیو بیل آیکن، یُتھ یِنہٕ والہِ ویڈیوٕچ تۄہہِ گۄڈَے ژینہٕ وَن میلہِ تہٕ تَمِچ شیٚچھ یِیہِ۔ أزکِس لیکچرس منٛز گوٚو یُتھُے، بیٛاکھ اکھ ویڈیو لیکچر ہٮ۪تھ سپدِ بیٚیہِ تۄہہِ سۭتۍ جلد مُلاقات۔ توٚتام تُہۍ تہِ ٲسۍ خۄدایَس حوالہٕ۔